درو سهر نه زو درو نبر دبن سه شهر بات مهد لوج مز کور تاب دم چ کوت گاس دبن بگاس نبر دیک نه پیشاب گارنی چه چ کاس از تاس باند دبن کی پیار واپس ایمل جت نه داک درو اس پان نبر بھی شابس لوگ چھ بات چھن مے از کورال تیم ہا تیم ہا بوزن کی تیم ہا از کوری تپ پرا کاس د تیم اخ از کور تیم ہا بوشت د بدرائس نبر سو از پم پات اس ہڑ اس اس نز مے از کور ہڑ مے کورس نو سالو دت مے سال د تیم ہا بولن کی ہن پات از اون اندر کھکڑی نڑی نہ از کورن تاپ اون اندر اندر از اون کھکڑی ترون از مٹرس سے پٹ تم ہز کر کت وت کی کم کال گو تو آس کن تہ فون تہ کن تہ فون دن بہ دشمن کیا تم پونس اومت جائیں تم کران وگرائے یہ گھر بہان کہین یم ون دن ثل ثر معلوم بہ دم پانے جواب شیٚے دہ حظ آسہٕ بہٕ معلوم پتہٕ حظ آیس بہٕ گرِ دوٚپُن ژٕ کیازِ آیکھ واپس ییٚلہِ حظ بہٕ آیس واپس مےٚ دوٚپ ژٕ چھِ کٲنسہِ کُنسی زٕ گرِ أسۍ حظ اوس نہٕ أکِس اکھ ژٕ نہٕ بتہٕ کھٮ۪وان کِہینۍ چھُ مےٚ ناو أسۍ چھِ ییٚتہِ جہرم مٲلہ چھِ یہِ چھُ اَسہِ پَنُن پِتُر لٔڑکہٕ اوس ییٚتہِ پِتری پِتراتس منٛز اوس ییٚتہِ لٔڑکہٕ مگر اَسہِ بوٗز یہِ وۄنۍ أمۍ سُہ سہر کھٮ۪ن وٲتۍ أمۍ سٕنٛز خانٛدان دِژ کرٛٮ۪کھ ییٚلہِ أمۍ کرٛٮ۪کھ دِ اَسہِ بوٗن اَسہِ یہِ کیاہ دٔلیٖل ییٚلہِ أسۍ وٲتۍ یوٚتنَس تَمہِ ساتہٕ یِم أنٛدرٕ کٔنۍ ڈیٹ مان یہِ اوس أنٛدرٕ کٔنۍ نِمُت تٔمۍ تہٕ اوس تھوٚمُت تٔتی پَتہٕ ییٚلہِ اَسہِ وُچھ یہِ تہٕ یہِ اوس ختم گوٚمُت اَسہِ ہیٚکہِ نہٕ اَتھ وَتھ لٲگِتھ تٔمِس کینٛہہ یوٚتَن پُلیٖس کوٚر اَسہِ فون یہِ چھُ سُہ مَسلَے چھُنہٕ یِمَن تہٕ وۄنۍ تُہۍ کیٛاہ ہٮ۪کو ؤنِتھ تیوٗتاہ چھُ رٲبطہٕ چھُنہٕ یِمَن سۭتۍ اَسہِ کینٛہہ تہٕ تیوٗتاہ چھُنہٕ پاے کینٛہہ لین دینُک مَسلہٕ چھُنہٕ کینٛہہ بیٚیہِ اوس یہِ تیوٗتاہ زانے نہٕ یہِ لۄکُٹ موسم بَچہِ یہِ کیاہ یہِ کٔمِس کُس لین دینا موٚزوٗرۍ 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 کران أمِس خانٛدرَس گٔے تقریٖبن نَو رٮ۪تھ گٔے نَو رٮ۪تھ گٔے سُہ چھُ مول سُہ چھُ پَنجاب بیٚیہِ چھُ بوے اکھ لۄکُٹ سُہ چھُ سرینگر پَران یِم چھِ زٕے بٲژ اَسہِ ییٚتہِ موقعس پٮ۪ٹھ زٕے بٲژ أسۍ چھِ سَنان اِنصاف یہِ قٲتِل گوٚژھ نیرُن کیازِ آز گوٚو أمِس یہِ پگاہ گژھِ بیٚیہِ أسۍ چھِنہٕ سیف تیٚلہِ کٕہٕنۍ ییٚتہِ اِنصاف چھِ أسۍ چھِ اِنصاف سَنان کہِ یہِ قٲتِل گوٚژھ نیرُن اَنٛدَس گورمینٹس وٕنکیٚن اپیٖل کران پُلیٖسس تہِ سارنٕے چھِ وٕنکیٚس توتہِ تہِ کران اپیٖل کہِ یہِ قٲتِل دِیُن اَسہِ کٔڑِتھ میٖڈیاہَس تہِ چھِ وَنان اَسہِ یہِ گوٚژھ نیرُن یہِ قٲتِل وٕنکیٚس